مےٚ ووٚن واریاہ لٹہِ، یِم کیلنڈر نیران چھِنہ، کیلنڈر، اتھ منٛز چھِ مختلف، یِمن چھِ پنٕنۍ پنٕنۍ سورسز آسان، یِم کتہِ کیٛاہ چھِ انان، خصوٗصاً اوقات شرعیہ۔ یہِ کرٕ بہٕ بریکٹس منٛز یہِ عرض، چوٗنٛکہِ یہِ گوٚم سوال چھُم تھوٚمُت ییٚتنَس لیکھِتھ، یہِ گژھِ پتہٕ مٔشتٕے۔ یِم کیلنڈر درٛاے، یِمو کتہِ، تِمن آسہِ پنٕنۍ دٔلیٖل پانس۔ اما مےٚ چھُ یِمن دۄن ژۄن ؤرین عرض کوٚرمُت تۄہہِ، آیت اللہ العظمیٰ سید علی سیستانی حفظہ اللہ، تِہُنٛد چھُ اکھ مرکز قُمس منٛز چلان۔ سُہ مرکز چھُ فلکیاتُک، نجومی معاملاتن ہُنٛد، تِم چھِ تتہِ ایکسپرٹ بِہِتھ، دیٖنی تناظرس منٛز تہِ تہٕ ساینٹِفک تناظرس منٛز۔ تِم چھِ اکھ کیلنڈر کڑان، تِم چھِ ؤریُک اسہِ دِوان اوقات شرعیہ۔ سُہ چھُ علماءن ہٕنٛدٮ۪ن نظرن تل، تِہنٛدِس اتھ رہنمٲیی تحت تِم چھِ اسہِ کڑان، تِم چھِ کڑان کٔشیٖرِ ہُنٛد کیلنڈر تہِ۔ تتھ کیلنڈرس چھِ اکھ سند اکھ۔ سُہ کیلنڈر یُس تہِ چاپ کرِ، نماز ٲسۍزیو پران تٔتھۍ پٮ۪ٹھ۔ یُہس کوٚر چھاپ سُہ مجلس علماء امامیہ والیو۔ تمہِ پٮ۪ٹھ نیوٗ واریاہ کیلنڈر والیو۔ اسہِ گٔے تِم ترٛےٚ ژور ؤری أتھۍ سۭتۍ۔ اسہِ ٲسۍ ونان، ہے، یہِ کیٛاہ؟ چھا کُنہِ ساتہٕ پٮ۪وان نماز یاد، ہے، ٹایمس کوٚت گوٚو؟ ہے، یتھ کیٛاہ ٹایمٕے بدل؟ اسہِ گٔے ژور ؤری یی ونان، ہتا یار، یہِ نہ چھُنہٕ، یِہوٚے حظ چھُ ٹایم۔ اڑیو مون تمہِ ساتہٕ، اڑیو مونُے نہٕ، أڑۍ چھِ وُنہِ تہِ کڑان، أڑۍ چھِ وۄنۍ پکان۔ مجلس علماء امامیُک یُس کیلنڈرس منٛز یِوان چھُ، یُس تہِ تِہُنٛد اوقات شرعیہ چھُ، سُہ چھُ صحیح، تتھ چھِ پٔتۍ کِنۍ دلیٖل۔ امہِ پتہٕ باقٕے تِمن ژھٲنٛڈزیو دلیٖل، کیازِ یتھ چھُ ماہ رمضان تہِ یِنہٕ وول، یتھ چھِ یِم دۄہ یِنہٕ وٲلۍ، یِم چھِ روزدر روزان، پتہٕ گژھٮ۪کھ دۄہ کۄلہِ۔ یہِ کوٚرُم عرض امہِ موٗجوٗب، یُس تہِ مجلس علماء امامیُک کیلنڈر چھُ، تٔتھۍ تناظرس منٛز پٔکۍزیو۔ سُہ چھُ چھپومُت واریاہو۔ اسہِ گٔے، بہٕ کرٕ بیٚیہِ عرض، سٲنِس کیلنڈرس منٛز چھُ تقریباً ژورِ وٕہٕرۍ پٮ۪ٹھٕ سُے اوقات شرعیہ یِوان، تِمے نماز یِوان۔ یِمو یِمو سُہ چھپو، تتھ پٮ۪ٹھ کٔرِو عمل، تتھ چھُنہٕ مسلہٕ کینٛہہ۔ یِم باقٕے چھِ، تِمن ژھٲنٛڈِو دلیٖل کیٛاہ چھُ۔ کیٛازِ نماز اگر گٔے، یقیمون الصلاۃ گٔے، ومما رزقناہم ینفقون گژھِ تٔتھۍ پانس سۭتۍ۔ خلاصہٕ یہِ مےٚ